اگر بہ شخص سہ فالو کر نہ مولوی صاحب پیر صاحب یہ مے ون سا رز کم یہ اڑی لک آن تم تب نا تم پیر یل چرس چرس اجازت دی یہ با پیر چرس چون یہ بے پیر چون چرس تو یہ مولوی صاحب گنت کھین مانا گو یہ تاغوت سمجھ تو چھ میرے سمجھ یعنی حرام حرام یہ کہ اللہ تعالیٰ ورائی کھانا چیز حلال حرام کھانا ربس ورائی کرت وہ دن نا مجھے پیرن پن کورمت تو ٹھیک ہے کہ میں مانا گو یہ ام سز مطبوع ام سز ام پت پت پک یا متاع ام سز اطاعت کرن یل کہ زن سو شریعت کیا چھ خلاف خلاص ام کیا بنو یہ ام بنو یہ پنن معبود یہ تاغوت یہ کیا چھ تیو میرے ذہن تاغوت کتن اور اختصار سن یہ اختتام دپن الطاغوت والطواغيت كثيرة ورؤوسهم خمسة دپن طواغیت واریہ تاغوت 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 بنان واریہ مگر دپن یہند مین ہیڈز مین ہیڈ تم کچ پانچ یعنی مین ہیڈ تاغوت تم کچھ تر کیا ابلیس سن آگو سودی ابلیس ابلیس بذات کھو تاغوت ابلیس شیطان سہ کیا لکن ون مین کر عبادت یم سر عبادت لفظ ابلیس بنفسه تاغوت کیا سہ اللہ تعالیٰ نش انسانس کیا کر دور کرنے کوشش کر لعنت اللہ لعنہ اللہ اللہ تعالیٰ کر تمس پہ لعنت کرمز تنس تو کرس ان شاء اللہ ومن دویم اخ دویم کس تاغوت ومن عبد وهو راد سہ تاغوت یمس شخص سز عبادت کرنے یی اور پتہ آہ سہ بچور سہ شخص آہ رس یم سز عبادت کرنا گو پیر صاحب کھانا سجدہ کران کی پائے تل تل زیادہ اس نیے کرنے ضرورت کی وی سا کور مطلب استغفر اللہ یہ رس امس یہ دمس ہے ٹھیک سا گوڑ گٹل ٹھیک اللہ تعالیٰ ورائی مے کرن سجدہ یہ سا حرام یہ ونان کی پوائے ان محبت اظہار کرنے کی پوائے مانا گو یہ پیر بذات کھت کیا تاغوت اس پن عبادت کرناس پہ لکن کیا رس اچھا ربس ورائی کنس ونس امبیا منس گھن عبادت تمہیں مجھے پتہ مثال یا کھانا بزرگ بزرگان دینوں منچ بزرگی دین گزرم تمہیں گھن عبادت سہ بن تاغوت کی صالحین مجھے اجازت امس دن گو یل زندہ کھانا شخص آتہ آئے زندہ شخص عبادت کر سہ دے کی پوائے مانا گو سہ کیا سہ مجردن تاغوت نا تریم ومن دعا الناس الى عبادت نفسه اکھ گو یہ تریم اخ یم لوکن پنہ عبادت خاطر کیا دت دعو کہ مے کرو تھی عبادت دویم اخ کیا اس تم وون لکن عبادت کری مین کی مگر لوکو کر تم سز پانے اور سہ دے کی فراہ نیرت مز مز زر تو دہ کر مز مز خالاس تیل تھی تاغوت ون چکا لکن زورے کر تر کر مے سجدہ اعوذ باللہ اس پہ واریا لکھ واریا لکن متعلق ٹر ون تم تم شیطنی کت بنام تم دس ہے پڑھ سا لا الہ الا اللہ محمد رسول اللہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اڑی بنوی کی قصہ ون ون تس ناؤ کی تم پڑھ سا لا الہ الا اللہ پتہ وون تمس بزرگ سن پن ناؤ تو دونس رسول اللہ تم نا ثنے چھوئی رسول دس یل مون مے ووتک یا تمس اس پار کر دریا دن سے پڑھ یا پھلا یا پھلا یا پھلا یا پھلا دن بڑھ یا اللہ یا اللہ صحیح پانچ پڑھ یا اللہ یا اللہ دس نا یل سہ مس کمالس ووت تو ثوت وجہ کھیل یم شیطنی ڈرامہ بنے یم تم افسان نبی نا آن تم شارٹ سٹوری رائٹرس یا ناولسٹ روایات لکھن ول تم مجھے اکا یمو ڈرامس ٹیم تم مجھے اکا بیٹھ یتھے پہ لگ کت کرنے یہ اسلام مجھے کن جائیں لکھت سمجھ پریت اکس یا اللہ یا اللہ انسان ہس ورد گرد کھین تیم تیم بیس اسہ ومن دعا الناس الى عبادت عبادت نفسه یم پنس پانس کو لکن کیا دت دعوت کہ مین کرو تھی عبادت اور ومن دعا شیئا من علم الغیب یم پوچم کس ژورم یم شخص کن تب کہ علم کیا کور دعوا یعنی اس مستقبلس اندر فیوچرس اندر چھ کی گھن وول اللہ بیا گو امبیا کرام رسول تم دن بشارت اس موج ذاتی طور سی کتھا بیا گو شخص ہاتھ بہن ٹھیک گوڑے کشر پہ ٹھیک مرک بہ ون ٹھیک گوڑے ٹھیک کیا گسی پگہ کیا گھو یہ زور ست یہ پتہ غریب وی چھس بہ کھوچان اڑین وچھو کیا تمن پرست تم چھو پتہ اڑین مطلب پلان نا تم کس اتھ پہ ونان کہ تھی نظر ٹھیک گی پگہ ایکسیڈنٹ دہس مز ہو دپان بہ گری تم دو گوئی کیا
ہو نہ کہ نت یاو گیسہ چھڑرا خلاص یہ چھ ہواس مزے شک ان خمس کتی پتہ ایمس گیس ایکسیڈنٹ پگا بیا گو تمو چھ دوستو یارو پلان تمو کری مطلب مز کرو اس گاڑی ایکسیڈنٹ گو سچ دیٹ از دی سیکنڈری کوسچن بیا گو مش کوستا ونو چھ گیسن پگا شہر کی کیج گاڑی گیس چانی ایکسیڈنٹ مش باس تری چکت کسس پچھ گیون چھ دوپے یہ پتہ دن کہاں ہوتل گس من ونس گسو ولس تیل کل کیت مش نہ کمی تہ پگا یمن بھی کی ون چھ یہ کوشی بہ کیا چھ آز شہر گس یہ دپن ہو کیا نہ کیا گس ائی ولو یہ شو ون چھ یہ کوشی مگر یما گوئی کم جو دپن ہو گشتن تاونس کی کہ مانہ گو ام کیا زون ہو پزور کہ یہ چھ ام علم تاون خلاص یہ شخص چھ تاگوتس مس دخل گس گس یہ شخص چھ کوپرس اندر دخل گس تہ سمجھ ونس نہ گو گل گاب چھ کتھ ہون ہک علم کتھ تہ الا اللہ اللہ تعالیٰ گیم پرزنٹ اور بیٚیہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم یا تٔمِس وَرٲے یِم باقٕے رسول ٲسۍ یِمن موجزتی طور اللہ تعالیٰ عطا اوس کوٚرمُت آسان انفارمیشن وحی ذٔریعہٕ پھلٲنۍ جہاز گژھِ یِتھ پٲٹھۍ کٲلکِس گژھِ یِتھ پٲٹھۍ تہِ چھُ تِہُنٛد چھُ معروٗف سُہ چیٖز اور پوٗنٛژِم تہٕ لاسٹُک کیاہ چھُ وَمَن حَکَمَ بِغَیْرِ مَا أَنزَلَ اللَّهُ وٕچھو یہِ چھُ ربوٗبیتَس سۭتۍ اِنکار ییٚمہِ کٲنٛسہِ شخصن اللہ تعالیٰ سٕنٛدِ نٲزِل کَردٕ حُکمہٕ وَرٲے بَدَل کانٛہہ حُکُم کوٚر اِمپلِمٮ۪نٛٹ نہ حظ یَتھ مُتعلِق کیٛاہ فٲصلہٕ مِثال أسۍ چھِ وٕنۍ وَراثت تقسیٖم کَران چھِنہ کَران لِذَکَرِ مِثلُ حَظِ الْأُنثَیَیْنِ مِثال چھُنہ ییٚلہِ مول مَرِ مول مَرنہٕ پَتہٕ یہِ مٲلۍ سٕنٛز پرٛاپَرٹی چھِ ماجہِ ہِنٛز پرٛاپَرٹی چھِ موج مٔے مول مٔے مِثال یِژھ پرٛاپَرٹی چھِ بَچَن منٛز کِتھ پٲٹھۍ گژھِ تقسیٖم لِذَکَرِ مِثلُ حَظِ الْأُنثَیَیْنِ یہِ نیٚچوِس تَرِ تَمیُک نٮ۪صف کیٛاہ گژھِ تَرُن کورِ یہِ کورِ تَرِ تَمیُک دۄگنہٕ کٔمِس گژھِ تَرُن وۄنۍ چھُ کانٛہہ دَپان مولوی صٲب اَسہِ چھُ پنٛنِس گامَس منٛز تھوٚمُت پَنُن سِسٹَم اَکھ بَنٲیِتھ اَسہِ چھُنہٕ فرقہ تھٲومٕژ أسۍ نہ حظ چھِ وۄنۍ نۄشَن دِوان کِہیٖنۍ نہ چھُ کورنٕے دِوان تہٕ نہ چھُ نۄشنٕے رَٹان کٲشِر پٲٹھۍ ییٚلہِ نۄشہِ مول مَرِ تٔمِس تہِ چھُنہٕ دَپان نیر ژٕ کَر تِمَن کٕلیم اور ییٚلہِ پَنٕنۍ کوٗر چھِ خاندَر کَران تٔمِس تہِ زانو أسۍ دِژمٕژ کِہیٖنۍ یہِ کیٛاہ چھُ اَسہِ پَنُن بَنومُت أسۍ چھِ رۄبہٕ سٕنٛدِس حُکمَس مَدِ مُقابل کیٛاہ بَناوان پَنُن فٲصلہٕ کَران خلاص یہِ چھُ تاغوٗتی نِظام یہِ چھُ تاغوٗت یہِ شخص تاغوٗتَس کَران یہِ ہَسا یہِ عمل